نمسکار مہراج۔ یہِ چھُ تھاوُن ہمیشہِ یاد، ییٚلہِ ییٚمہِ دۄہ ژٔنٛدرمَس گرٛہُن لگان چھُ، تَمہِ دۄہ چھُ پُنِم آسان، تہٕ ییٚمہِ دۄہ سِریَس لگان چھُ گرٛہُن، تَمہِ دۄہ چھُ مابَس آسان۔ مگر یہِ چھُ آسان ہمیشہِ اکشانش تہٕ ریکھانش گوٚو لیٹِچوٗڈ تہٕ لانگِچوٗڈَس پٮ۪ٹھ آسان وٕچھُن کَتٮ۪تھ روزِ گرٛہنُک اثر تہٕ کَتٮ۪تھ روزِ نہٕ۔ یُس یہِ پگہُک گرٛہُن چھُ، ژٔنٛدرم گرٛہُن، بیٛاکھ چھُ پُنِم۔ یہِ یی نہٕ، یہِ چھُ بھارتَس منٛز یی نہٕ یہِ کُنہِ تہِ جایہِ چھُنہٕ یہِ درٛشمان، یہِ یی نہٕ بھارتَس منٛز کُنہِ تہِ جایہِ وٕچھنہِ۔ اس لیے شاستر چھِ وَنان، ییٚلہِ نہٕ سۄ کُنہِ جایہِ گرٛہن مت لگی، ییٚلہِ نہٕ گرٛہنُک پرٛبھاوٕے آسہِ کُنہِ، یہِ ہسا لیٹِچوٗڈَس تہٕ لانگِچوٗڈَس پٮ۪ٹھ یا کُنہِ شیترَس پٮ۪ٹھ، تَتہِ سُہ چھُنہٕ آسان تَمیُک سوٗتک یا بیٚیہِ کُنہِ چیٖزُک وِچار کَرُن کِہیٖنۍ۔ چوٗنٛکہِ یہِ چھُیی نہٕ بھارتَس منٛز درٛشمان، اس لیے چھُنہٕ اَمہِ گرٛہنُک وِچارٕے کَرُن۔ گوٚو سپشٹ پٲٹھۍ، یُس پگہُک تٲریٖخ چھُ، پگہٕچہِ پُنِمہِ دۄہ چھُنہٕ ژٔنٛدرم گرٛہنُک پرٛبھاو اَسہِ پٮ۪ٹھ، ہِندُستانَس پٮ۪ٹھ کِہیٖنۍ، اس لیے چھُنہٕ اَسہِ نہ چھُ سوٗتکٕے، نہ چھُ دربٕے تھاوٕنۍ، نہ چھُ فاقے دَرُن، نہ چھُ کانٛہہ چیٖزٕے کَرُن۔ اُرزوٗ تہٕ دُرکُٹھ۔